وچھو حظ کِتھ پٲٹھۍ چھُ یہِ کُل بَنٲیِتھ، پانہٕ وٕچھ زیو کِتھ پٲٹھۍ چھُ یہِ بَنومُت یہِ کُل، کَمہِ طٔریٖقہٕ چھِ اَتھ لَنجہِ، کَمہِ حِساب چھُ یہِ بَنٲیِتھ، کَمہِ طٔریٖقہٕ چھُ یہِ مینٹین کٔرِتھ. مٔیَس منٛز چھُ آمُت یہِ رُونہٕ، 4 رٮ۪تھ گٔے یَتھ کُلِس، 4 رٮ۪تَن منٛز کُس گرٛوتھ چھُ أمۍ کوٚرمُت، 4 رٮ۪تَن منٛز کِتھ پٲٹھۍ چھِ أمۍ چھِ لَنجہِ بَنٲیِتھ. پوٗرٕ چھُ یہِ مُکمل کُل، برابر چھُ یہِ مُکمل کُل. اَمہِ موٗجوٗب سا وَنہٕ بہٕ کہِ أسۍ کُل گٔژھۍ اَسہِ سیوٚد بَناوٕنۍ، ییٚلہِ گژھِ اَسہِ لَنجہِ سیوٚد کَڑنہِ. وٕچھِو حظ کَمہِ طٔریٖقہٕ حظ چھُ یہِ کُل بَنٲیِتھ، پوٗرٕ وٕچھزیو کِتھ پٲٹھۍ چھُ بَنٲیِتھ یہِ. اَمی موٗجوٗب چھُس بہٕ تۄہہِ برونٛٹھ کُن یِوان، باقٕے وَ